أبي القاسم مصطفى محمد. وعلى آله الطيبين الطاهرين المعصومين المظلومين، سيما على بقية الله في الأرضين. ورحمة الله ومغفرته على المتمسكين بولايتهم ومحبيهم سيما الحاضرين. ولعنة الدائم على أعدائهم أجمعين من الآن إلى قيام يوم الدين. قال الله تبارك وتعالى في كتابه: أعوذ بالله من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. ولا تحسبن الذين قتلوا في سبيل الله أمواتا بل أحياء عند ربهم يرزقون. صدق الله العلي العظيم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ایام یِم بعد از عاشورہ، مجالس یِم بعد از عاشورہ، جلسہٕ جلوس یِم بعد از عاشورہ أسۍ مناوان چھِ، یہِ چھُ غیر از سُہ یُس أسۍ قبل از عاشورہ مناوان چھِ۔ اگر اَسہِ ذہنس منٛز یہِ روزِ فرق کیٛاہ چھِ قبل از عاشورہ تہٕ بعد از عاشورہ۔ قبل از عاشورہ کوٗشِش تہٕ تلاش ٲس یہِ کہِ أسۍ گژھو ملحق گژھٕنۍ با شہدائے کربلا۔ یہِ امام علیہ الصلوۃ والسلام سُنٛد یٲری استنصار، طلب یٲری کرٕنۍ، تہٕ لُکھ یہِ فریاد بوزٕنۍ تہٕ آمادگی کرٕنۍ کہِ أسۍ تہِ گژھو شہید گژھٕنۍ در رکاب امام حسین، تاکہ یِتھ کٔنۍ سید الشہداء علیہ الصلوۃ والسلامن پننہِ قربٲنی سۭتۍ دیٖنس حفاظت کٔر، یِتھے کٔنۍ کرو أسۍ تہِ امام حسین علیہ الصلوۃ والسلامس سۭتۍ دیٖنٕچ حفاظت خٲطرٕ پنُن جان قربان۔ اما ییٚلہِ عاشور، روزِ عاشورہ گُزریو، ییٚلہِ واقعہ عاشورہ گوٚو، یِم پتھ روٗدۍ، یِمن نہٕ توفیق میوٗل یا نصیٖبس تِمن سۭتۍ شہادت ٲسٕکھ، تِم افراد یِم یژھان ٲسۍ، اکھ گٔے غٲفِل، تِمن سۭتۍ چھُنہٕ بحث کینٛہہ، اکھ گٔے نہ یِم یژھان ٲسۍ اتھ تحریٖکس تہٕ اتھ انقلابس سۭتۍ سۭتۍ روزُن، مگر ہیٚکۍ نہٕ وٲتِتھ۔ چاہے زمان تِمن حٲیِل گوٚوا، چاہے مکان تِمن حٲیِل گوٚوا، کیٛاہ تہِ گوٚو، ہیٚکۍ نہٕ وٲتِتھ۔ بعد از عاشورہ تِمن کیٛاہ چھُ کرُن؟ اکھ چیٖزا چھُ یِوان وننہٕ کہِ ییٚمہِ سۭتۍ یہِ فِکر تِہنٛز ترِ فِکرِ، تِہنٛز فِکر کیٛاہ چھِ، آیا واقعاً یِم ٲسیا تِمو منٛزٕ یِم یژھان ٲسۍ شہدائے کربلاہن سۭتۍ ملحق گژھٕنۍ نہ گژھٕنۍ؟ یِمن چھُ آمُت وننہٕ، تُہۍ ٲسۍزیو ہمیشہِ ونان، یا لیتنا کنا۔ یُس یہِ تُہۍ یا لیتنا کنا معکم ونان چھِو، در واقع چھِو تُہۍ یہِ اظہار کران کہِ أسۍ ٲسۍ آمادٕ کہِ أسۍ گژھو ملحق سید الشہداء۔ مگر أسۍ ٲسۍ نہٕ تتھ زمانس منٛز، یتھ زمانس منٛز واقعہ عاشورہ گوٚو۔ اما اگر أسۍ تمہِ زمانہٕ پتہٕ تہِ آیہِ، مگر سٲنۍ آرزوٗ چھِ تی، یہِ تمہِ وقتہٕ ییٚلہِ تِمن ٲس، ییٚلہِ سید الشہداء سۭتۍ در سرزمین کربلا روزِ عاشورہ اَمہِ سۭتۍ کیٛاہ چھُ تران فِکرِ؟ چوٗنٛکہِ ییٖتِس کالس اِنسان اظہار کرِ، تیٖتِس کالس ترِ نہٕ فِکرِ کہِ أمۍ سٕنٛدِس دِلس منٛز چھُ کیٛاہ۔ مثلاً، اَسہِ چھُ محبت سید الشہداء سُنٛد دِلس منٛز۔ أسۍ چھِ مؤمن، رسول اللہ صلی اللہ علیہ وآلہ وسلم چھُ فرماوان کہِ إن للحسين في قلوب المؤمنين محبة مكنونة۔ خداوند متعالن چھُ مؤمنن ہٕنٛدٮ۪ن دِلن منٛز اکھ محبت تھوٚومُت امام حسین علیہ السلام۔ یہِ محبت چھُ اَسہِ أنٛدرٕ۔ اَتھ چھُنہٕ، مگر ییٚمہِ ساتہٕ محرم یِوان چھُ، یِم ایام یِوان چھِ، أسۍ چھِ یہِ اظہار کران اَمہِ محبت۔ چاہے أسۍ مجلسن منٛز گژھو، مرثین منٛز گژھو، جلوسن منٛز گژھو، یہِ چیٖز چھُ ضروٗری۔ کیٛازِ فقط یہِ وَنو اَسہِ چھُ محبت، فقط یُتُے یوت وَنو کہِ سید الشہداء سُنٛد چھُ اَسہِ دِلس منٛز ژُک، یہِ ژھوٚرُے کرِ نہٕ افادٕ کینٛہہ، یہِ کرِ نہٕ فٲیدٕ، ییٖتِس کالس نہٕ یِم محب۔ أسۍ چھِ وٕچھان رسول خدا صلی اللہ علیہ وآلہ وسلم سُنٛد فرزند أکِس سرزمیٖنہِ پٮ۪ٹھ یِوان بے رحم پٲٹھۍ قتلِ عام، بے گۄناہ۔ أسۍ چھِ یہِ، چوٗنٛکہِ محبت چھُ أمِس سۭتۍ، أسۍ چھِ اَتھ مظلوٗمیتَس پٮ۪ٹھ گِریہِ کران۔ تہٕ بیٛاکھ چیٖز یُس اَتھ منٛز اَسہِ یِوان چھُ، سُہ چھُ یہِ کہِ اے کاش أسۍ تہِ آسہو، أسۍ تہِ آسہو۔ یۄس یہِ عزادٲری نیٚبرٕ چھِ، یہِ چھِ ہم بر مظلومیت سید الشہداء۔ ہم چھِ أسۍ وَنان کہِ أسۍ چھِ اَتھ پٮ۪ٹھ گِریہِ کران کہِ اَسہِ میوٗل نہٕ یہِ موقعہٕ۔ یہِ گوٚو اَکھ۔ وۄنۍ مۄکلیو عاشورہ، امام حسین کوٚرُکھ شہیٖد، کربلا چیپٹر مۄکلووُکھ، لُکھ درٛاے تَتہِ، کربلا ترٛووُکھ یِتھَے کٔنۍ۔ وۄنۍ یِمن تمنا اوس أسۍ گژھو کربلا، یِم وَنان چھِ یا لیتنا کنا معکم، تِمن کیٛاہ چھُ پَرواے؟ تِہنٛز ذِمہٕ دٲری چھےٚ کہِ اگر شہیٖد گژھان، تِہنٛز ذِمہٕ دٲری ٲس سٕژٕے۔ آے کربلاہَس منٛز شمشیر رٔٹِکھ، شہیٖد گٔے، تِمو نِبھٲو پَنٕنۍ ذِمہٕ دٲری۔ مگر وۄنۍ یِم شہداہن منٛز آے نہٕ، مگر زِندٕ چھِ، تہٕ اَتھ مکتبس سۭتۍ چھکھ وابستگی، تِمن کیٛاہ چھُ کرُن؟ مسلہٕ چھُ یہِ، یعنی اَسہِ کیٛاہ چھُ کرُن؟ قرآن چھُ فرماوان، اصلاً ذہنس منٛز مہٕ أنِو یہِ۔ تُہۍ مہٕ أنِو ذہنس منٛز، یِم تۄہہِ وٕچھوٕ خۄداے سٕنٛدِ وَتہِ منٛز مَران، یِم موٗدۍ، یِم مہٕ أنِو تُہۍ ذہنس منٛز، بلکہِ یِم چھِ زِندٕ، خۄدایَس نِش چھِ رِزق رَٹان۔ علماء چھِ فرماوان، کربلا گوٚو تفسیٖر آیَن۔ سرزمین کربلاہس منٛز گوٚو روزِ عاشورہ قرآن چٮ۪ن آیَن ہُنٛد تفسیٖر، بیٚیہِ عملی تفسیٖر۔ تُہۍ اگر عاشوراہس پٮ۪ٹھ تۄہہِ نظر آسہِ، اگر واقعہ کربلاہس پٮ۪ٹھ تۄہہِ نظر آسہِ، پتہٕ آسِوٕ تۄہہِ قرآن پران ٲسِو، پرُن آسِوٕ تگان، پتہٕ ٲسِو قرآنس پٮ۪ٹھ تدبر کران، تُہۍ وٕچھِو کانٛہہ تہِ آیہِ، یہِ نِیو نہ تۄہہِ کُنہِ نتہٕ کُنہِ طریٖقہٕ کربلا۔ یہِ ہایو تۄہہِ کِتھ کٔنۍ چھُ یِمن آیَن آسان تفسیٖر۔ جماعت ٲس کہِ یِم ہسا اَسہِ خلاف آواز تُلن، سٲنِس سسٹمس خلاف آواز تُلن، أسۍ سا مارو۔ کیازِ اگر کانٛہہ نفر کٲنٛسہِ مُزٲحِم گوٚو، کُنہِ تٔمۍ سٕنٛدِ کامہِ، تٔمۍ سٕنٛدِ فِکرِ، تٔمۍ سٕنٛدِس پلانس کانٛہہ مُشکِلات پیش کَرُن، ٲخری چارٕ یُس تَتھ چھُ، سُہ چھُ یہِ کہِ یہِ نفر ژھٕنِوُن مٲرِتھ، یہِ موٗد مۄکلو۔ ییٚلہِ یہِ موٗد، خطرٕ ژوٚل، وۄنۍ چھُنہٕ خطرٕ أمِس نِش کِہیٖنۍ۔ یہِ اوس اکھ نفرا، یہِ اوس اَسہِ پرٛٮ۪تھ کُنہِ کارَس بُتھِ یِوان، پرٛٮ۪تھ کُنہِ چیٖزَس نقد کران، تنقیٖد کران۔ یہِ اوس پَنٕنۍ اکھ فِکرا وَنان۔ ٲخری نُسخہٕ یُس سارنٕے نِش چھُ، سُہ گوٚو یہِ کہِ یا دِموس زہر، یا لگیوس گوٗلۍ، یا ژٔٹِو شمشیرِ سۭتۍ سر۔ یہِ مۄکلیو، ییٚلہِ زٔمیٖن پٮ۪ٹھ ؤتھۍ چھِ، أسۍ گٔے أمۍ سٕنٛدِ اَمہِ مُشکِل نِش آزاد۔ یِہوٚے نُسخہٕ اوس بنی اُمیہ نِش کہِ اگر نہٕ سید الشہداء علیہ الصلوۃ والسلام سٲنِس اَتھ سسٹمس قبوٗل کران چھُ۔ نُسخہٕ کیٛاہ چھُ؟ یُس یزیدن لیوٚکھ مدیٖنہٕ کِس گورنرس، بیعت ہٮ۪تھ، اگر نہٕ بیعت کرنٲے، سر یِہُنٛد سوز مےٚ شام۔ بالکل یُس تجربہٕ یتھ پوٗرٕ تاریخ ہندوستانس تجربہٕ چھُ آمُت کرنہٕ، سُہ چھُ یِہوٚے۔ تہٕ خۄدا چھُ، حالانکہ شانِ نزول چھُ، یُس مےٚ یہِ آیت شریفہ تلاوت کٔر، امیُک شانِ نزول چھُ شہدائے احد۔ ییٚلہِ شہدائے احد، تِم شہیٖد گٔے، یہِ چھُ تِمن پٮ۪ٹھ آمٕژ یہِ آیت۔ ابن مسعودس نِش چھِ اکھ روایت تفسیر نمونس منٛز چھُ پران، تِمو پٔرۍزیو تفصیٖلن کیٛاہ چھُ۔ ابن مسعود چھُ اکھ روایت کران کہِ شہداؤن ہسا کوٚر خۄدایس تمنا کہِ خۄدایَن ووٚنُکھ، کیٛاہ دٔلیٖلہ، وۄنۍ کیٛاہ چھُو تۄہہِ باسان؟ شہداؤ کوٚر عرض کہِ پروردگارا، اَمہِ کھۄتہٕ کیٛاہ میلہِ اَسہِ؟ أسۍ گٔے چانہِ وَتہِ منٛز مارٕ۔ وۄنۍ اگر ژٕ اَسہِ بیٚیہِ زندگی دِکھ، أسۍ کرو بیٚیہِ سۄ تَتھ زندگی منٛز جہاد تہٕ شہیٖد گژھو چانہِ وَتہِ منٛز۔ خۄدایَن ووٚن، نہ، واپس پھیرُن چھُنہٕ، یہِ چھُ قانوٗنَس خلاف۔ یُس موٗد، سُہ ہیٚکہِ نہٕ واپس پھیرِتھ کِہیٖنۍ۔ البتہ تۄہہِ دِمو بہٕ اکھ خۄشحال زندگی اکھ، یۄس برزخس منٛز چھِ۔ یہِ چھُ اَتھ تفسیٖرس سۭتۍ چھُنہٕ کینٛہہ۔ مسلہٕ چھُ یہِ کہِ ییٚلہِ اکھ سسٹم یژھان چھُ پننٮ۪ن مُخٲلِفن ختم کرُن، تہٕ تٔمِس چھُ نُسخہٕ آسان کہِ یِم گژھن ختم تیٚلہِ، ییٚلہِ یِم ییٚمہِ دُنیا منٛزٕ نیرن، تہٕ سُہ چھُ آسوٗدٕ گژھان اَمہِ نِش کہِ وۄنۍ چھُنہٕ مےٚ خطرٕ کٕہٕنۍ۔ یُس یزیدن نُسخہٕ اپنوو۔ اَسہِ چھُ یِوان قرآن کہِ ذٔریعہٕ وننہٕ، آیا تُہۍ چھِوا گُمان کران یِم کربلٲیہِ کہِ سرزمینہِ منٛز پیٚیہِ، یِمن نہٕ دفن کرنس تہِ آو کٕہٕنۍ؟ تۄہہِ چھا پننہِ جایہِ گژھان گُمان یِم گٔے؟ نہ، یِم چھِ تِتھَے کٔنۍ زِندٕ، بلکہِ یِم چھِ روٗزی تہِ رٹان۔ یعنی یِم چھِ زِندٕ، کیٛاہ چھِ زِندٕ؟ تۄہہِ چھُو نہٕ أکِس مۄردٕ قومس سۭتۍ نسبت، بلکہِ تۄہہِ چھُو أکِس زِندٕ قومس سۭتۍ۔ یعنی یِتھ کٔنۍ تُہۍ یژھان ٲسِو أسۍ روزو زندگی یِمن سۭتۍ کرو، تِتھَے کٔنۍ چھُو تۄہہِ ییٚمہِ پتہٕ تہِ یِمن سۭتۍ زندگی کرٕنۍ۔ تہٕ یہِ یِمو کوٚر، یہِ یِمو انجام دیُت، یِم چھِو شٲہِد تۄہہِ، تُہۍ کٔرِوا سۄ کٲم کِنہٕ؟ اللہ کربلٕکۍ شہدا کٔرۍ، خۄدا کٔرِنکھ درجات عٲلی، خۄدایَن چھِ یِمن خٲطرٕ تھٲومٕتۍ بٔڑۍ بٔڑۍ درجہٕ جنتس منٛز، خۄدایَن کٔرۍ تِم مشہوٗر پیغمبر۔ وۄنۍ وَنان گٔے، وۄنۍ کَتہِ گژھو وۄنۍ؟ اگر نہٕ أسۍ کَرو تہِ، وۄنۍ اگر سِمپل عزادٲری یٲژ کَرو تہٕ تِم گژھن تَمے سۭتۍ خۄش۔ نہ، شہیٖد چھُ آگاہ آسان، شہیٖد چھُ شٲہِد آسان۔ شہیٖد چھُ شہادت دِوان۔ شہادت دِیہِ سُہ یُس وٕچھِ، یُس نہٕ وٕچھِ تٔمۍ سٕنٛز شہادت چھَنہٕ قبوٗل۔ أسۍ چھِ یِم محرم کران بیادِ شہدائے کربلا۔ تِم چھِ اَسہِ وٕچھان کہِ یِم کۄس کٲم چھِ سانہِ خٲطرٕ کران۔ عاشوراہس تام یِتھ کٔنۍ عرض کوٚرُکھ، اوس تمنا کہِ أسۍ مرو، أسۍ گژھو شہیٖد، گٔے نہٕ۔ ییٚمہِ پتہٕ چھِ وۄنۍ نۄم تہِ شٲمِل، اوٚتام اوس خۄدٕے یوت، وۄنۍ چھِ نۄم تہِ۔ یِم چھِ وَنان، وۄنۍ سَمجھ تُہۍ کیٛاہ کٔرِو؟ آیا یُس پیغام، یُس مِشن، یُس انقلاب اَسہِ خوٗن دِتھ برپا کوٚر، تُہۍ تُلِوا اَمِچ علم نکھن پٮ۪ٹھ کِنہٕ نہ؟ تُہۍ واتنٲیوا یہِ سون پیغام دُنیاہَس کِنہٕ نہ؟ تُہۍ بٔنِوا اَسی کِنہٕ؟ یُس اَسہِ دوٗرٮ۪ر گوٚو، أسۍ چھِ یِتھ کٔنۍ سٲری مثلاً، ییٚتہِ نَس تہِ سٲری شہدا سٕنٛدِ مجلِس گژھِ، دعوتٕچ ضروٗرت چھَنہٕ، سٲری چھِ یِوان۔ یہِ حضوٗر چھُ سارنٕے، مرثی آسن، مجلس آسہِ، فزیکلی آسو أسۍ تٔتی، جسمٲنی طور پٲٹھۍ آسو أسۍ تٔتی۔ مگر مسلہٕ چھُ یہِ کہِ یُس انقلاب عاشورہ کہِ دۄہ سرزمین کربلاہس پٮ۪ٹھ گوٚو، أسۍ کۭتیاہ چھِ پانہٕ تتھ سۭتۍ؟ چونکہ أسۍ چھِ پیغمبر تَمِکۍ، أسۍ چھِ پیامبر تَمِکۍ۔ تُہۍ چھِو آز أزکِس دُنیاہَس منٛز یَتھ جایہِ عاشورٕچ یاد مَناوان۔ تُہۍ ییٚلہِ یاد مَنٲیِو، تۄہہِ چھُو باقٕے قوم وٕچھان، یِمَن نہٕ عاشورہ سۭتۍ کانٛہہ تہِ سروکار تۄہہِ چھِ ذمہٕ دٲری سُہ عاشورہ تِمن بیان۔ یہِ عزادٲری یۄس چھِ، یہِ عزادٲری چھِ یِہے اَمے خٲطرٕ۔ تُہۍ مہٕ کٔرِو گُمان تِم مۄکلے، تِم گٔے۔ نہ، بلکہِ تِم چھِو تۄہہِ وٕچھان۔ تِم چھِو تۄہہِ وٕچھان۔ تِم چھِ تِتھَے کٔنۍ، یِتھ کٔنۍ تُہۍ چھِو یِتھَے کٔنۍ۔ آ، یَتھ دُنیاہَس منٛز چھِنہٕ، بیٚیِس دُنیاہَس منٛز چھُس ییٚمہِ کھۄتہٕ وسیع چھُ، یَتھ ییٚمہِ کھۄتہٕ اِمکانات ژٔرۍ چھِ، یَتھ تسلط واریاہ چھُ۔ یِتھ کٔنۍ علماء فرماوان چھِ، اگر کانٛہہ عٲلمہ آسہِ، عٲرفہ آسہِ، یُس تہذیٖب نفس کران آسہِ لُکن، پتہٕ اگر سُہ مرِ، لُکھ چھِ افسوٗس کران، کاش أسۍ تہِ آسو أمۍ سٕنٛدۍ شٲگِرد، مثلاً، أسۍ تہِ گژھو أمۍ سٕنٛدِس درسس، أسۍ تہِ بوزو أمۍ سُنٛد۔ علماء ونان، نہ، ضروٗری چھُنہٕ، تُہۍ گٔژھِو أمۍ سٕنٛدِ قبرِ پٮ۪ٹھ، توسل کٔرِو أمۍ سٕنٛدِ قبرِ پٮ۪ٹھ۔ أمۍ سٕنٛدِ اَتھٕ چھِ یَلہٕ نسبت بہ دُنیا ٲخرتس منٛز۔ یعنی یوٗت تۄہہِ مدد ہیٚکِو دُنیاہَس منٛز کٔرِتھ، تَمہِ کھۄتہٕ ژوٚر مدد کَریو وۄنۍ قبرِ منٛز۔ کیٛازِ یہِ دُنیا چھُ وسیع۔ یِم چھِ عام نفر، اوا، یِم چھِ أسۍ وَنان، یِم چھِنہٕ شہیٖد۔ کانٛہہ عٲرفا اوس، مثل آیت اللہ بہجت، مثل آیت اللہ قاضی طباطبایی، مثل علامہ طباطبایی، یِتھی رضوان اللہ تعالیٰ علیہم اجمعین۔ یِتھی أسۍ ییٚلہِ أسۍ یِہُنٛز کِتابہٕ پَران چھِ، ییٚلہِ أسۍ یِہُنٛد سُہ عرفٲنی سلوٗک پَران چھِ، أسۍ چھِ دَپان، کاش أسۍ آسو تَمہِ وِزِ، أسۍ تہِ کَرہو کینٛہہ درسا حٲصِل۔ وۄنۍ نہ، مہ گژھ، اوسُکھ نہٕ، نیرٕ گژھُن قبرِ پٮ۪ٹھ بیٚیہِ۔ کیٛازِ یِمن چھُ خۄدایَس نِش اکھ مرتبہ۔ ساروِیو کھۄتہٕ بوٚڑ مرتبہ یُس خۄدایَس نِش چھُ، شہیٖد۔ تِم چھِ حٲضِر و نٲظِر۔ ییٚلہِ اکھ عٲلِم ہیٚکہِ یَتھ دُنیاہَس منٛز بسن والٮ۪ن لُکن کانٛہہ کُمک کٔرِتھ، معنوی کُمک کٔرِتھ، اکھ شہیٖد کیٛازِ ہیٚکہِ نہٕ شٲہِد روٗزِتھ أزکٮ۪ن کامٮ۪ن؟ اکھ شہیٖد کیٛازِ ہیٚکہِ نہٕ گواہ روٗزِتھ آز تِمن، یِم پانس منسلک کران چھِ کٔمِس کُن؟ امام حسین۔ مےٚ کوٚر گۄڈٕنیتھ یہِ عرض، یِم نہٕ کران چھِ تِمن سۭتۍ چھُنہٕ بحث، یِم پانس سید الشہداء سۭتۍ منسلک کران چھِ۔ تہٕ بعد از عاشورہ ییٖژاہ بٔڑ ذمہٕ دٲری تِمن پیٚیہِ یِم زِندٕ روٗدۍ، ییٖژاہ ذمہٕ دٲری ٲس نہٕ تِمن یِم عاشورہ دۄہ شہیٖد گٔے۔ کانٛہہ کھٔسۍ تو نہٕ۔ اگر نہٕ بوزُن چھُ، پٔکِو گٔژھِو گرٕ۔ بہتر۔ کران کیٛاہ چھُ؟ سہل۔ مرُن چھُ سہل۔ کُنہِ ہدفس پٮ۪ٹھ زِندٕ روزُن چھُ مُشکل۔ حالانکہ نیٖزیو نہٕ تُہۍ اَتھ تناظرس منٛز کہِ یۄس قۄربٲنی شہدائے کربلا دِژ، سۄ ٲس واریاہ، نہ، سۄ ٲس واریاہ عظیٖم۔ مگر یِم شہدائے کربلاہن پتہٕ روٗدۍ، تِمن یۄس کٲم پیٚیہِ، سۄ ٲس تِہنٛدِ کھۄتہٕ۔ امام حسین علیہ الصلوۃ والسلام درٛاو روزِ عاشورہ میدان، سٲری ٲسۍ سۭتۍ۔ کرُن کیٛاہ اوس؟ امام حسین علیہ السلام اوس فرماوان عمر سعد بن لشکر پنُن ہدف کیٛاہ چھُ، تُہۍ کیٛاہ چھُو کران؟ یعنی اگر تُہۍ دلیٖلو سۭتۍ مطمئن گٔژھِو، بسم اللہ، سٲنۍ خیمہٕ چھِ تُہنٛدِ خٲطرٕ یَلہٕ، یعنی سون جاے چھِ تُہنٛدِ خٲطرٕ یَلہٕ۔ اگر نہٕ وۄنۍ گٔژھِو، اگر تُہۍ مُصر روٗزِو اَتھ پٮ۪ٹھ کہِ نہ، اَسہِ چھُ جنگ کرُن الہی پیغامن تہٕ الہی اقدارن خلاف، أسۍ تہِ بیٚہمو نہٕ پتھر کینٛہہ، أسۍ تہِ تُلو شمشیر، بَلو چھِ أسۍ کم چھِ۔ مگر یِم اقدار زِندٕ کرنہٕ خٲطرٕ پیٚیہِ اَسہِ سر دِنۍ، تِم دِمو أسۍ۔ یہِ مۄکلیو أکسٕے دۄہس منٛز یا أڑِس دۄہس منٛز۔ جنگ گوٚو، کینٛہہ آیہِ اورٕ مارنہٕ، کینٛہہ سٲری گٔے یورٕ سید الشہداء سٕنٛدِ طرفہٕ شہیٖد۔ صبح عاشورہ پٮ۪ٹھٕ عصرِ عاشورہ تام ٲس یِہٕنٛز کٲم۔ مگر یِم زِندٕ روٗدۍ، تِمن چھُنہٕ اکھ دۄہ تہٕ اوٚڑ دۄہ، بلکہِ تِمن چھُ روزُن صدین تام یہِ پکناوُن۔ تِمن چھُ بیٛاکھ مُشکِل اکھ، تِمو چھُنہٕ أچھو وُچھمُت کِہیٖنۍ۔ اگر کربلاہس منٛز کانٛہہ شہیٖد گژھان چھُ، سُہ چھُ سید الشہداہس برونٛٹھ کنہِ وٕچھان۔ سُہ سُہ چھُ کلامِ سید الشہداء برونٛٹھ کنہِ بوزان۔ مگر یِم تمہِ پتہٕ آے یا یِمو واتنوو عاشورہ، تِمن چھُ مُصیبت ہار گوٚمُت۔ تِمن چھُ گۄڈٕ لُکن تارُن فِکرِ سید الشہداء کُس گوٚو۔ گۄڈٕ چھُ تارُن پانس فِکرِ۔ اگر پانس توٚر فِکرِ، تیٚلہِ ہٮ۪کن لُکن تٲرِتھ فِکرِ۔ تہٕ دوٚیِم، ییٚلہِ پتہٕ تٔمۍ سٕنٛدۍ دُشمن یورٕ یِن، تِم ییٚلہِ سوال تُلن، تِمن چھُ جواب، تِہنٛدِ خٲطرٕ چھُ واریاہ سہل۔ تہٕ سُہ صدا سید الشہداء سُنٛد، یہِ چھُ اَتھ کامہِ سختر بناوان کہِ ییٚلہِ میون تُہۍ صدا بوٗزِو، مےٚ کٔرِو نہٕ یٲری، خۄدا ترٛایو مُجرِم جہنمس۔ یہِ صدا چھُنہٕ ہُمنٕے یوت، یعنی یِم تَمہِ ساتہٕ تَتہِ ٲسۍ، یہِ صدا چھُنہٕ تِمنٕے، ہے، ییٚتہِ نسا گوٚو نہٕ غلط، تۄہہِ آسہِ نہٕ باسان تۄہہِ بانہٕ۔ ییٚتہِ کَتہِ موٗد سٲری تہٕ یِم تَمہِ ساتہٕ موٗجوٗد ٲسۍ۔ یا چھُ اَسہِ یہِ مانُن، یا چھُ اَسہِ یہِ مانُن کہِ امام حسین ہسا کرہون أسۍ قید 61 ہجری منٛز، اَمہِ نٮ۪بر کڑہون نہٕ، تیٚلہِ چھُ ٹھیٖک، تیٚلہِ اوس یہِ تِمنٕے یوت، اَسہِ چھُنہٕ یہِ۔ اگر أسۍ آز پرٛٮ۪تھ جایہِ سعی کران، تلاش کران چھِ یادِ سید الشہداء مناونٕچ، تَمیُک مطلب گوٚو امام حسین چھُنہٕ 61 ہجری ہُنٛد، بلکہِ سُہ چھُ تاریخُک امام حسین۔ تہٕ اگر أسۍ یہِ مانو، یہِ چھُ تاریخُک امام حسین، تِم کلام چھِ اَسہِ پٮ۪ٹھ کہِ اگر تۄہہِ بوٗزوٕ صدا میون، یہِ بوزان چھِ، پتہٕ مےٚ یٲری کٔرٕو نہٕ، سۄ یٲری یۄس تۄہہِ پٮ۪ٹھ ذِمہٕ دٲری چھےٚ، نہ کہِ تۄہہِ چھُو نیرُن تہٕ شمشیر سر تُلُن پانس، نہ۔ پرٛٮ۪تھ زمانس منٛز یِتھ کٔنۍ تۄہہِ ذِمہٕ دٲری عٲیِد گژھان، اگر نہٕ سۄ تۄہہِ ذِمہٕ دٲری واتنٲوِ، تُہۍ یتھ زمانس منٛز، یتھ مکانس منٛز ٲسِو، خۄدا ترٛٲوِو جنت۔ سہل چھُنہٕ یہِ، یُس أسۍ وۄنۍ سہل وَنو، یہِ چھُنہٕ سہل چیٖز، یہِ چھُ واریاہ سہل۔ یہِ چھُ واریاہ سہل۔ سید الشہداء سۭتۍ روزِ سُہ، ییٚمۍ دُنیاہَس سۭتۍ تعلق ژوٚٹمُت، ییٚمِس نہٕ محبت دُنیا آسہِ اصلاً و ابداً۔ سُہ شخص یُس حُبِ دُنیاہَن گولمُت آسہِ، سُہ دَپہِ، بہٕ چھُس حسینی، اَپُز چھُ۔ اَپُز چھُ۔ رسول اکرم صلی اللہ علیہ وآلہ وسلم، حب الدنیا رأس کل خطیئة۔ پرٛٮ۪تھ کانٛہہ چیٖزا یُس اکھ اِنسان کران چھُ، خطا چھُ سرزد گژھان، تَمیُک منشا کیٛاہ چھُ؟ حب الدنیا۔ اصل ییٚمِس محبت دُنیاہُک آسہِ، ییٚمِس دُنیاہکٮ۪ن یِمن لذاتن ہُنٛد محبت آسہِ، سُہ کتہِ نیرِ قتل کرُن؟ سُہ کتہِ ونہِ تِم کلام ییٚمہِ سۭتۍ تٔمِس لُکھ گژھن پھیٖرِتھ؟ سُہ کِتھ کٔنۍ ونہِ؟ سُہ کتہِ ونہِ؟ مسلہٕ چھُ محبت۔ محبت۔ اگر تُہۍ سید الشہداء صلوات اللہ علیہ سٕنٛز یاران تہٕ اصحاب چھُو، تِمو چھُ یہِ محبت ژوٚٹمُت۔ تِمن چھُنہٕ دُنیاہَس سۭتۍ کٕہٕنۍ محبت۔ دُنیا وسووُکھ، اصل پٲٹھۍ وسووُکھ، اصل پٲٹھۍ روٗد دُنیاہَس منٛز۔ بہتریٖن استفادٕ کوٚرُکھ دُنیاہَس ٲخرت خٲطرٕ۔ مثل حبیب ابن مزاحم۔ اکھ بٔڑ مثال، مثلاً غیر از اہل بیت۔ دُنیا بسووُن تیُتھ کہِ ہمیشہِ روٗد ناو تٔمۍ سُنٛد۔ مثل بریر، مثل زہیر، یِتھی افراد ییٚتہِ سٲری، سٲری چھِ کربلٲیی شہداء، یِمو یِژھ تہِ زندگی کٔر بہتریٖن کٔر۔ مگر محبت کوٚرُکھ نہٕ اَتھ زندگی سۭتۍ۔ یعنی ییٚمہِ ساتہٕ فریاد بوٗزُکھ سید الشہداء سُنٛد، یہِ سوٗنٛچُکھ نہٕ بہٕ کروا دُنیاہَس سپورٹ کِنہٕ اِمام۔ یعنی سُہ دُنیا گٔے نہٕ بِچٲرۍ، یورٕ گٔے آواز ؤتھِو تہٕ ؤتھِو تہٕ۔ کیٛازِ؟ محبت اوسُکھ نہٕ۔ اگر وۄنۍ أسۍ وَنان چھِ أسۍ چھِ حسینی، اصلاً اگر أسۍ دِلس منٛز حُبُ الدُنیا، حُبُ الجاہ، حُبُ المقام آسہِ، أسۍ وَنو نہٕ اِمام حسین۔ ییٚلہِ تمہارے ساتہٕ 4 محرم وارد کربلا گوٚو، تمہِ پتہٕ کٔرۍ کینٛہہ ملاقات امام حسین علیہ السلامن عمر سعدس، حتیٰ روزِ عاشورہ۔ امام حسین علیہ السلامن فرموو تٔمِس کہِ یہِ ژٕ آمُت چھُکھ کرنہِ، یہِ چھُنہٕ چانہِ خٲطرٕ جان کینٛہہ، چانہِ خٲطرٕ چھُنہٕ جان۔ روزِ عاشورہ، اگر تۄہہِ، مےٚ کٔر سۄ واریاہ لَٹہِ معرفی سۄ کِتاب، صحیفۂ شہادت۔ سۄ چھِ امام حسینُن کلام مدیٖنہٕ پٮ۪ٹھٕ کربلا تام۔ یہِ چھُ اردو ترجمہٕ پٔرِتھ۔ تَتھ منٛز چھُ اَکھ ملاقات لیکھان امام حسین علیہ الصلوۃ والسلام روزِ عاشورہ عمر سعدس۔ عمر سعدس چھُ وَنان، "مان ژٕ، ژےٚ چھُے کمر گوٚنڈمُت وۄنۍ جنگ کرنُک، مگر ژےٚ واتی نہٕ اَمہِ سۭتۍ فٲیدٕ کِہیٖنۍ۔ ییٚمیُک ژےٚ محبت چھی، یہِ ژٕ یژھان چھُکھ، ژٕ دِلس منٛز یژھان چھُکھ، ژےٚ میلی تہِ، یعنی ریے تہٕ جُرجان، اَمہِ نِش ترٛاو ژٕ کَتھٕ۔ بہٕ چھُسَے ژےٚ وَنان، کِہیٖنۍ میلی۔ کیٛازِ ییٚلہِ چھُ مُقدر گوٚمُت۔ ژٕ گژھکھ ہنٛگہٕ تہٕ منٛگہٕ گِرفتار تَتھ بَلایہِ منٛز، یُس ژےٚ دُنیا تہِ خراب کَری۔ ژٕ مان میون، مہ بَن اَمیُک محرک کینٛہہ، مہ بَن اَمیُک سردار کینٛہہ۔ ژٕ مارکھ مےٚ، بہٕ لَبہٕ تی، ییٚمِچ مےٚ آرزوٗ چھِ۔ مےٚ چھُ دُنیا کوٚرمُت، دُنیا مۄکلومُت، اَصٕل پٲٹھۍ زِندگی کٔرمٕژ۔ بہٕ ییٚلہِ وۄنۍ ییٚمہِ دُنیا مُنتقل گژھٕ بیٚیِس دُنیاہَس، یہِ تہِ آسہِ مےٚ بہتریٖن چیٖز۔ بہٕ آسہٕ ٹھیٖک، مےٚ گژھِ نہٕ نۄقصان کینٛہہ، نۄقصان گژھِ نہٕ کینٛہہ۔ یہِ ژٕ سونٛچان چھُکھ تہِ بَنی نہٕ کینٛہہ۔ بیٚیہِ یہِ وَنَے، أتھۍ خوفَس منٛز یَتھ ژٕ یَژھان چھُکھ، بہٕ ہسا کَرٕ سردٲری، ژٕ چھُکھ اَتہِ بوٚڑ، أتھۍ خوفَس منٛز واتہِ وقت، ژےٚ مارنَے بِستَرَس پٮ۪ٹھ۔ اَکھ، چون سر یی نیزس کھالنہٕ۔ یہِ چھُ وَنان سید الشہداء روزِ عاشورہ۔ چون سر یی نیزس کھالنہٕ۔ سُہ یی پھِروٕنہٕ کوفہٕ کٮ۪ن کوچن۔ لُکھ لاینَے کَنہِ۔ پَتہٕ وَنان، دَپان، یہِ چھُ بدکار۔ یہِ چھُسَے بہٕ وٕنکٮ۪س وَنان، مہ کر۔ اَمہِ پَتہٕ عمر سعد زانہِ ساروی کھۄتہٕ بہتر امام حسین۔ عمر سعدس چھِ پتہ امام حسین کِژھ شخصیت چھُ، یہِ کیٛاہ چھُ وَنان، یہِ تہِ چھَس پتہ۔ مگر مور کٔنۍ حب الدنیا، حب الدنیا کِہیٖنۍ مون۔ پتہٕ ییٚلہِ 4 ؤری اَمہِ پتہٕ گٔے، 65 ہجری منٛز مُختارن قیام کوٚر، گۄڈٕ دیُتنَس امان۔ عمر سعدس چوٗنٛکہِ رِشتہٕ اوسُس، امان دیُتنَس۔ مگر یہِ اوس تٔمِس دۄہَے ذہنَس منٛز کھُٹکان کہِ بہٕ چھُسَن اَکھ اَکھ ماران، اَکھ اَکھ چھُسَن بہٕ وٲصِلِ جہنم کران، مگر یُس اَمیُک سردار چھُ، سُہ چھُ زِندَے۔ سُہ اوس نہٕ دربارَس منٛز کِہیٖنۍ، تٔمۍ دیُت اِشارٕ کہِ سُہ نفر کرون قتل، ییٚمہِ سٕنٛدِ قتلہٕ سۭتۍ آسمان تہٕ زٔمیٖنٕکۍ مخلوٗق خۄش گژھن۔ یہِ دیُت تٔمۍ اِشارٕ۔ کیٛازِ دیُتُن اِشارٕ؟ ییٚمہِ ساتہٕ یہِ خبر گٔے کوفس منٛز کہِ بالآخرہ مُختار ترٛایہِ نہٕ عمر سعدس کِہیٖنۍ۔ عمر سعدس ٲس یِژھ حالتھا گٔمٕژ، سُہ ییٚلہِ کُنہِ ساتہٕ مسجد نیرِ، تٔمِس ٲسۍ کنہِ لایان، تٔمِس ٲسۍ وَنان، "یہِ چھُ قاتلِ حسین۔" تٔمِس ٲسۍ ناسزا پَران۔ یُس سُہ عزت تہٕ آبروٗ ژھانڈان اوس، سُہ اوس نہٕ کُنی۔ کوٚرہَس کیٛاہ، ییٚمہِ ساتہٕ کربلا پٮ۪ٹھ آو، عبید اللہ ابن زیاد علیہ اللعنہ والعذابن دوٚپنَس، "یُس ژےٚ مےٚ نامہٕ اوسُے دیُتمُت حُکُم، ژٕ گژھکھ کور ریٚیہِ، سُہ دِ مےٚ واپس۔" اوٚننَس بہانہٕ، دوٚپنَس، "ہے، کربلاہَس منٛز گوٚو جنگ، سُہ روو کَتہِ تام۔" عبید اللہ ابن زیاد اوس بڑٕ خبیث اِنسان۔ کٔرنَس رعب ہُہ یہِ تہٕ ہیوٚتنَس سُہ واپس۔ پَتہٕ کَرے بِچارَن مِنت، دوٚپنَس، "ہے، ژےٚ لوگتھَس بہٕ بٔڑِس مُصیٖبتَس۔ مےٚ فرزندِ رسول اللہ صلی اللہ علیہ وآلہ وسلم قتل کوٚر اَمہِ خٲطرٕ کہِ مےٚ میلہِ حکوٗمتِ ریٚیہِ، دُنیا میلہِ۔ ژٕ چھُکھ مےٚ واپس ہٮ۪وان؟" دوٚپنَس، "نہ، نیر گژھ، أسۍ سونٛچو اَتھ۔" پتہٕ ییٚلہِ مُختار سُنٛد وقت ووت، ییٚلہِ یہِ نیٚچوٗ أمِس اَتھ دربارس منٛز آو، ظٲہِرن یہِ کَتھ کرنہٕ کہِ یہِ تاریٖخ وَنان چھِ کہِ یہِ میٲنِس مٲلِس سۭتۍ گژھان چھُ، ژےٚ أمِس امان چھُے دیُتمُت، یہِ کیٛاہ چھُ گژھان؟ أمۍ دیُت اِشارٕ، نفرا گوٚو اَپٲری، تٔمۍ ژھُن سُہ مٲرِتھ گرٕ۔ عمر سعد اوس گرِ بِہِتھ، ژھُنُس سر ژٔٹِتھ، اوٚنُن برونٛٹھ کَنہِ۔ نیٚچوِس ووٚنُن، دوٚپنَس، "یہِ سر چھُ پرزٕناوان۔" ییٚلہِ تٔمۍ تَتھ سُہ تُلُکھ سُہ پَلو تھوٚد، تَتہِ اوس عمر سعد سر۔ دوٚپنَس، "یہِ چھُ تٔمِس اِنسان سُنٛد سر، یُس شاید اگر نہٕ مےٚ اشتباہ گژھِ، أمِس زِندگی آسہِ ہا کَرٕنۍ۔" مُختارَن دیُت حُکُم، أمۍ سُنٛد، چوٗنٛکہِ یہِ تہِ اوس پانہٕ کربلٕچ تَتھ جنگَس منٛز اوس یہِ دۄشوٕنی۔ عمر سعد گوٚو بدبخت، ہم دُنیاہَس منٛز اوس تَتھ عذاب چھُ تٔمِس ابدی۔ مسلہٕ کیٛاہ گوٚو؟ گۄڈٕنٮ۪تھ مون نہٕ عمر سعدن بہٕ گژھٕ لشکرس سۭتۍ۔ ییٚمہِ ساتہٕ أمِس عبید اللہ ابن زیادن ووٚن، مےٚ مون۔ دوٚپنَس، "نہ، یہِ چیٖز کرٕ نہٕ بہٕ کینٛہہ۔" دوس اوس نہٕ امام حسین۔ خاندانِ اہلِ بیتن ہُنٛد وفادار اوس نہٕ۔ شہداء یٲری چھِ سا کران، نہ چھِ سا کران، حُبُّ دُنیا بنہِ مُشکِل۔ حُبُّ دُنیا بنہِ مُشکِل۔ اَسہِ چھِ ذِمہٕ دٲری واریاہ سنگیٖن، واریاہ سنگیٖن۔ یُس تُہۍ یِم جلسہٕ، جلوٗس، ذوالجناحو، علمو، مجلس چھو کران، یہِ چھُو تُہۍ ذمہٕ دٲری۔ اگر اَتھ ہیوٚر بۄن کینٛہہ گوٚو، اگر لُکن منٛز غلط پیغام گوٚو، تمام کار ختم۔ اگر اَسہِ ہیٚچ نہٕ سۄ میسیج ییٚتہِ دِتھ، یۄس اَسہِ یِمو مجلسو سۭتۍ، یِمو جلوسو سۭتۍ دِنۍ پَزِ، کار ختم۔ ییٚتہِ وۄنۍ گوٚو اَسہِ اَکھ چیٖزا، اَتہِ چھِ پَنٕنۍ پٲٹھۍ سٲری۔ چھِنہ؟ أڑۍ کران کیٛاہ تام، أڑۍ کران کیٛاہ، دٔلیٖل کیٛاہ؟ خبر۔ اَکھ دَپان مےٚ چھُ کران یِتھ کٔنۍ خۄش، بیٛاکھ دَپان مےٚ چھُ کران یِتھ کٔنۍ خۄش۔ مسلہٕ چھا چٲنۍ خوشی کِنہٕ مسلہٕ چھُ فرزندِ فاطمہ زہرا سٕنٛز خوشی؟ یعنی وارٕ وارٕ گوٚو سٲنۍ خٲہِش گٔے غلبہٕ کران تَتھ چیٖزَس پٮ۪ٹھ یۄس اَسہِ ذمہٕ دٲری، حتیٰ کہِ یہِ چھِ ڈِفاینڈ، یہِ چھُ آمُت وَننہٕ تۄہہِ کیٛاہ چھِ ذمہٕ دٲری۔ کُنے جایہِ چھُنہٕ ژوٗر، اَسہِ چھُنہٕ آمُت وَننہٕ تُہۍ کیٛاہ کٔرِو، تُہۍ ؤنِو تُہۍ کیٛاہ کٔرِو۔ اَسہِ چھُ آمُت وَننہٕ یِم چیٖز گٔے، یِم کٔرۍزیو، یِم دیٖزیو انجام۔ امام حسین علیہ الصلوۃ والسلام درٛاو دیٖنہٕ خٲطرٕ۔ عزادٲری کیٛاہ گژھِ ہاوُن؟ تُہۍ ؤنِو کینٛہہ۔ یُس تہِ چیٖز خلاف دیٖن چھُ، سُہ اگر سون کلچر تہِ آسہِ، خلاف دیٖن ہیٚکِو نہٕ کٔرِتھ۔ دیٖن کتہِ نَس تُہۍ رٔٹِو؟ فاسألوا أهل الذكر إن كنتم لا تعلمون۔ یا امام حسن عسکری علیہ الصلوۃ والسلام سُنٛد سُہ حدیث کہِ فقہاہن منٛز یِم آسان، یِتھ کٔنۍ أسۍ وٕنکیٚس رٹان چھِ، اگر وۄنۍ أسۍ پنٕنۍ خٲہِش کرو کہِ نہ حظ، اَسہِ چھُ باسان یِتھ کٔنۍ، اَسہِ چھُ باسان اگر أسۍ یِم ژُکوٗنٛجل دٔرۍ تُلو تہٕ اَمہِ سۭتۍ گژھِ حسینیت پَکہِ برونٛٹھ کُن، پَتہٕ اگر أسۍ مثلاً زنجیٖر زٔنی کرو تہٕ اَمہِ سۭتۍ چھُ بیٚیِس روب پٮ۪وان، یِم گٔے خُرافات، یِم گٔے دیوانہٕ۔ اَتھ چھِنہٕ عزادٲری وَنان۔ اگر اَسہِ حُکُم چھُ، اگر اَسہِ فتوا چھُ، اگر اَسہِ دیٖن چھُ وَنان، سٲنۍ ناموٗس گژھن پردس منٛز روزٕنۍ، عزادٲری منٛز کِتھ کٔنۍ نیرن یِم پردٕ نٮ۪بر؟ نوٚو حُکُم آوا کینٛہہ؟ اے نہ حظ، یہِ چھِ پنٕنۍ خٲہِش۔ جناب زینب کبریٰ درٛاے نہٕ۔ اگر تٔمِس اختیار آسہِ ہا، سۄ نیرِ ہا۔ اگر جناب زینب کبریٰ ژادر تھایہِ، سۄ ٲس ژادر روٚستُے، مثلاً کپٲرۍ نیران، کوہ کیو بازرو منٛز۔ سانہِ ماجہِ کورِ چھِ دَپان، أسۍ کَرو تبعیت کٔمِس؟ جناب زینب کبریٰ۔ مگر کالٮ۪ن دیٖتو تُہۍ زور۔ جناب زینب کبریٰ آسا اختیاراً کِنہٕ اضطراراً؟ اگر وۄنۍ أمِس ہیٚرِ پٮ۪ٹھ بۄن تام حجاب اسلٲمی، سُہ چھُنہٕ کُنہِ۔ سُہ چھُنہٕ کُنہِ۔ وۄنۍ اگر یِمن خٲطرٕ انتظام یِوان چھُ کرنہٕ بیٚیِس جایہِ، اَڑٮ۪ن کیٛازِ چھُ باسان تَپھ تۭر کھسان؟ ہے، یہِ کیٛاہ گوٚو؟ یہِ کیٛاہ گوٚو؟ مےٚ تام اگر آسہِ، بہٕ دِمہٕ نہٕ ذوالجناح تہِ ژانہٕ زنانن منٛز، مےٚ تام اگر آسہِ، حقیٖقت۔ کیٛازِ؟ ییٚلہِ ذوالجناح ژانان کُس چھُ اورٕ؟ تِم زنان ژانان۔ یِم چھِ تیٖتۍ جذبٲتۍ گژھان، یِم چھِ مٔنٛزۍ یِمن یِم چھِنہ آسان یِم بیگ ہٮ۪تھ، چھٔتٕر ہٮ۪تھ، یِم چھِ أمِس تہِ مٔنٛزۍ اَتھٕ والان یِتھ کٔنۍ۔ چھِنہ والان یِتھ کٔنۍ مٔنٛزۍ والان، دَپان، یہِ چھُ بِچارٕ أتھۍ سۭتۍ تہٕ یہِ چھُ زمانَس سۭتۍ چھُ اَسہِ بدلُن، أسۍ مانو یا نہ، اَسہِ چھُ زمانَس سۭتۍ بدلُن۔ اَسہِ چھِ تِم تہِ تیار کَرٕنۍ، ییٚلہِ أسۍ مثلاً کُنہِ جایہِ ذوالجناح نِمو، یہِ گژھِ حوالہٕ گژھُن کورٮ۪ن۔ تِم گژھن اَمِچ تیار آسٕنۍ، رٔٹِو سا نِیِو۔ تِم چھِ تَمہِ خٲطرٕ تیار کَرنہِ، تَمہِ خٲطرٕ چھُ أسۍ وَنان وٕنکیٚس، وٕنکیٚس چھُ پارکہِ منٛز ذوالجناح نیُن، یہِ دِژناوان سارنٕے اَپٲری تہٕ پَگاہ آسہِ بیٛاکھ مُصیٖبت۔ نہ، یہِ چھُ وارٕ، یہِ ہیٚکہِ وارٕ وارٕ گٔژھِتھ، چھُنہٕ وٕنی کَرُن، وارٕ وارٕ ہیٚکہِ گٔژھِتھ۔ وۄنۍ ییٚلہِ اَکھ اَکھ سٹیپ، اَکھ اَکھ سٹیپ، اَکھ اَکھ قدم أسۍ تُلو، تیٚلہِ ہٮ۪کَن یِم چیٖز گٔژھِتھ۔ تۄہہِ چھُو زینب سُنٛد کِردار ہاوُن۔ سانٮ۪ن ماجٮ۪ن، بیٚنٮ۪ن، کورٮ۪ن، یہِ فون تھٲیتو خۄداے سٕنٛدۍ پَس بنٛد۔ زَن چھِ ییٚتہِ امبانی بِہِتھ، اگر نہٕ فون مِس گژھِ، کَرورَن گژھِ نۄقصان۔ سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن چھُ کِردارِ زینب ہاوُن۔ سُہ کَتہِ ہاوُن؟ یِمنٕے عزادٲرِیَن منٛز۔ یِمنٕے عزادٲرِیَن۔ اَکھ کٲم چھِ تِمَن گَرَن منٛز۔ تِمَن چھِ عاشوٗرٲیی تربیت کَرٕنۍ۔ تِمَن چھِ یِم چھِ کَرٕنۍ۔ یِم مٲنۍ تو تُہۍ آز نہٕ، پَگاہ نہٕ، کٲلۍ کٮ۪تھ اَسہِ چھِ اَمہِ خٲطرٕ یِم سٹیپ تُلٕنۍ۔ عزادٲری چھِ أسۍ کَران۔ عزادٲری چھِ أسۍ کران۔ یتھ سڑکہِ چھِ مُختٔلِف قوم پکان۔ اَسہِ کُس حق چھُ تِم رُکاوُن؟ تِم گژھن پَکٕنۍ، تِم گژھن وٕچھِنۍ سٲنۍ عزادٲری۔ مگر تِم گژھن نہٕ کُنہِ جایہِ تہِ وَنٕنۍ کینٛہہ، ہے، وٕچھ سا، اَسہِ اوس جماعت سۭتۍ، پَتہٕ ٲسۍ یِم درٛامٕتۍ حُسین حُسین کَرنہِ، اَسہِ گٔے تٔمِس حالتھٕے۔ نہ، سۄ کَتھ گژھِ نہٕ۔ ڈِسپلن گژھِ آسُن، نظم گژھِ آسُن۔ تِم چیٖز یِم اَسہِ دیٖنٕکۍ پروپیگیشن کَرن، أسۍ دیٖن واتناوِ کَتھ، تِم چیٖز گژھن آسٕنۍ۔ بہٕ کَرٕ پننہِ خوشی سان، یہِ گوٚو پَنُن، یہِ گوٚو نہٕ اِمام حُسینُن کینٛہہ، یہِ گوٚو فلٲنۍ سُنٛد، یہِ گوٚو فلٲنۍ سُنٛد، یہِ گوٚو فلٲنۍ سُنٛد، یہِ گوٚو ییٚتیُک، یہِ گوٚو ہُتیُک، یہِ گوٚو ییٚتیُک۔ اِمام حُسینَس دٲیرَس منٛز، اِمام حُسینہِ مجلِس منٛز گژھِ تہِ آسُن، یہِ سید الشہداء پانہٕ یَژھان۔ یِم تہِ عزادار تہِ، خۄدا دِنو سلامت بحق امام حسین، خۄدا دِنو توفیق عزادٲری کرنٕچ، خۄدا دِنو توفیق اتھ پٮ۪ٹھ عمل کرنٕچ۔ یہِ گژھِ دۄہ کھۄتہٕ دۄہ زیادٕ گژھُن۔ یہِ چھَنہٕ پتہ اَسہِ کۭتِس کالس دِن جلوٗس کرُن۔ خۄدا بہتر۔ مگر أسۍ گژھو نہٕ یہِ نعوذ باللہ پننہِ، یہِ گژھِ نہٕ دیٖنہٕ بجایہِ خٲہِشِ نفس بنُن۔ یہِ دٲیرٕ کڑُن، جلوٗس کڑُن، یہِ گوٚژھ نہٕ خٲہِشِ نفس بنُن، یہِ گوٚژھ دیٖن بنُن۔ منٛدچھان چھُ اِنسان، ییٚمہِ ساتہٕ سوال چھُ گژھان کہِ ہتہٕ حظ یِم علم تُلان، یِم نہ حظ نٮ۪مازٕے پران، ہے یِم حظ گُرِس تھپھ پیٚیہِ نہ حظ نٮ۪ماز، ہتہٕ حظ یِمن حظ نٮ۪مازِ صبح نہٕ کُنہِ، پیشن نگاہ نہٕ کُنہِ، ہے یِم حظ، یہِ چھُ منع چھُ۔ امام حسین چھُ روزِ عاشورہ فرماوان، تُہۍ رُکِو، أسۍ پرو گۄڈٕ نٮ۪ماز۔ ژور پانٛژھ نفر چھِ شہیٖد گژھان نٮ۪ماز پران پران۔ یہِ چھُ پیغام۔ یہِ ہوو امام حسینن کتہِ؟ کربلاہس منٛز روزِ عاشورہ۔ أسۍ چھِ پیغام پکناون وٲلۍ۔ کتھو سۭتۍ ما بنہِ کینٛہہ؟ ہے، امام حسین صٲب ونان، "انی احب الصلاۃ"، امام حسین صٲب فرمان، تٔمۍ ہسا کوٚر جنتس منٛز نٮ۪ماز، ژٕ کٔر، ژٕ اوسُکھ نا بِہِتھ، ژٕ درٛاکھ دٲرِتھ ہٮ۪تھ، تیوٗت طوٗفانہ کوٚرُتھ نہٕ کینٛہہ، دٲرِتھ ہٮ۪تھ درٛاکھ ژٕ، یورٕ گٔے بال، ژےٚ تُلُتھ یورٕ لوٚگ۔ یہِ کُس دیٖنا ووٚن تھوٚمُت؟ وۄنۍ چھُکھا ژٕ امام حسینن تِمن شہداہن یِمو دوٚپُس، "یا ابا عبداللہ، ژٕ پر نٮ۪ماز، أسۍ روزو سِپر"، یا تِمن اَڑٮ۪ن یِمو دوٚپ، "أسۍ پرو ٲخری نٮ۪ماز پننِس امامس سۭتۍ سۭتۍ، اَمہِ پتہٕ گژھو أسۍ شہیٖد"؟ ژٕ چھُکھا تِمن سۭتۍ کِنہٕ ژٕ چھُکھ تِمن سۭتۍ یِم نٮ۪ماز پرن والٮ۪ن ٲسۍ ڈِسٹٔرب کران؟ اوترٕ تہِ آو اکھ، مےٚ نِش اکھ دوست اکھ، دوٚپُن، "ژٕ حظ کیٛاہ وَنو، لُکن چھِ 10,000 ٲسۍ جلوٗسَس منٛز، وۄنۍ ییٚلہِ نٮ۪مازِ وقت ووت، أسۍ حظ درٛاے کٔژ تام نفر اَتھ أکِس مسجد، تَتہِ پٔر کٔژو تام نفرو نٮ۪ماز۔" یہِ چھا لُکھ وٕچھان؟ یہِ چھا تۄہہِ سٲری وٕچھان، تُہۍ کیٛاہ چھِو کران؟ ییٚمۍ شعار دیُت روزِ عاشورہ، بہٕ ہٮ۪کہٕ زُو دِتھ نٮ۪ماز دِمہٕ نہٕ، بیٚیہِ کۄس نٮ۪ماز؟ اَسہِ چھَنہٕ نٮ۪مازَے آز پَرنہِ کینٛہہ، اَسہِ چھِ اِمام حُسینٕنۍ نٮ۪ماز تھاوٕنۍ قٲیِم۔ یہِ چھُ واریاہ سَخ۔ اَکھ گوٚو نٮ۪ماز پَرٕنۍ، نٮ۪ماز پَرٕنۍ چھِ واریاہ سَخ۔ اَسہِ چھِ سید الشہداء سٕنٛز نٮ۪ماز تھاوٕنۍ زِندٕ، کہِ اگر زُو پیٚیہِ دیُن، حدتھِ نٮ۪ماز گژھِ ختم گژھُن کِہیٖنۍ۔ وۄنۍ ییٚلہِ أسۍ نیرو یا حُسین، یہِ کیٛاہ سا، یہِ ہسا درٛاو دٲرِو سۭتۍ، یورٕ گٔے بانگ، نٮ۪مازِ ہُنٛد ٹایم چھُ۔ نہ ووٚن یِم تَتے اَمہِ سۭتۍ، ییٚلہِ یورٕ اللہ اکبر چھُ آسان، زَن چھُ یِمن انجیکشن یِوان بَرنہٕ۔ أمِس چھُ تَمے ساتہٕ دِوان دٔگ خۄداے سٕنٛدِ، یا چھُ بانگ، یا چھُ وقتِ نٮ۪ماز، ژٕ چھُکھ عزادار۔ ژٕ گژھکھ اَمہِ ساتہٕ تھاوُن سورُے یہِ پتھر، ؤتھِو حظ پٔرِو حظ نٮ۪ماز۔ گۄڈٕ چھُ مُصیٖبت اَڑٮ۪ن، اَڑٮ۪ن چھُ پٮ۪وان وضوٗ کَرُن، یہِ چھُ تام۔ گوٚو یِم چھِ یِوان بے وضوٗ عزادٲری کَرنہِ، یہِ کُس گَٹہٕ کار؟ روٗزِتھ کِہیٖنۍ۔ یِم مُنتظمیٖن یِمَن دٲیرَن چھِ، ییٚمہِ ساتہٕ تِمَن باسان چھُ نٮ۪ماز چھِ 5 مِنَٹ، نٮ۪ماز دٲیرٕ بنٛد، أتھۍ گٔژھِو حظ کٔرِو حظ وضوٗ، یِیِو حظ جلدی، پٔرِو حظ نٮ۪ماز۔ یہِ چھِ اَکھ میسیج۔ یہِ چھِ سخ، یہِ چھَنہٕ سہل کینٛہہ۔ مگر چوٗنٛکہِ أسۍ چھِ پَنُن پان مُنسلِک کران اِمام حُسین سۭتۍ، شہیٖد گٔے نہٕ، اَسہِ چھِ سختی تُلٕنۍ۔ ژھوٚرُے ژَلہِ نہٕ۔ اِمام حُسینَن کٔر نٮ۪ماز قٲیِم روزِ عاشورہ، یہِ چَلہِ، یہِ پَکہِ نہٕ کُنہِ طرح۔ تیٚلہِ وَنان تِم یی، دَپان، ٹھیٖک، تیٚلہِ ٲسۍ أسۍ وَنان، یہِ گوٚو شہیٖد، خۄدایَن دیُت أمِس اَجر، کار مۄکلیو تٔتی۔ تُہۍ کیٛاہ چھِو کران؟ یہِ چھُ سیوٚد، تۄہہِ چھُ باسان اَتھ منٛز کانٛہہ طوٗفانہ کینٛہہ؟ أسۍ چھِ مُطیع پنٛنٮ۪ن ائمن، تِمو چھِ پنٛنہِ پٮ۪ٹھ تھٲومٕتۍ پنٕنۍ نٲیِب اَسہِ، اَسہِ چھُ سر خم کَرُن، یہِ تہِ وَنُن آرام سان۔ أسۍ ہٮ۪کو نہٕ پنُن دیٖن ؤنِتھ، تِم وَنان تَتھ چھِ تَبرٕ وایِنۍ، وٲیِو۔ تِم وَنان تَتھ چھِ ہانکل وایِنۍ، وٲیِو۔ تِم وَنان تَتھ چھِ لورِ وایِنۍ، وٲیِو۔ جواب دِن تِم وَنان کِہیٖنۍ چھُنہٕ، وَنان جواب دِن۔ اَسہِ چھِ بچاوٕنۍ عزادٲری۔ مےٚ چھِنہٕ بچاوُن، بہٕ اوسَے راتھ وایان بہہ پتٕر ہانکل، آز وایہِ بہٕ پٲکِستٲنۍ ہانکل، مےٚ چھِی نہٕ اَمہِ بغٲر وارنٕے یِوان۔ یہِ گوٚو فضوٗلات۔ یُس زیارت جامع کبیرہ پٔرِو، زیارت جامع کبیرس منٛز چھِ وَنان، یُس تۄہہِ اکھ قدم برونٛٹھ پَکہِ، سُہ تہِ فنا، یُس تۄہہِ اکھ قدم پتھ گژھِ، سُہ تہِ فنا۔ شُمار چھُنہٕ تِمن مُصیٖبتن۔ بقول علامہ شیخ جعفر شُشتری، کہِ تمام عالمٕکۍ مُصیٖبت گٔے جمع روزِ عاشورا، تِم آیہِ أکِس وٲحِد نفرس۔ سُہ گوٚو مظلوم۔ تمام یِم تہِ تُہۍ تصور کٔرِو، مُصیٖبت چھِ دُنیاہَس منٛز، تِم سٲری آیہِ اَکے دۄہ، أکسٕے وقتس منٛز سۭتۍ۔ روحی مُصیٖبت تہِ آس، جسمی مُصیٖبت تہِ آس۔ ییٚلہِ اکھ اکھ پٮ۪وان اوس زٔمیٖنہِ کربلاہَس پٮ۪ٹھ، سُہ زانہِ حال امام حسین، خۄدا زانہِ حال امام حسین۔ امام حسینس کیٛاہ اوس أنٛدرٕ گُزران؟ ییٚلہِ اصحاب پیٚیہِ، ییٚلہِ اہلِ بیت پیٚیہِ، پتہٕ پانس، ییٚلہِ تُہۍ ہیٚکِو نہٕ تصورٕے کٔرِتھ، یُتھ ہیوٗ مظلوٗم آسہِ دُنیاہَس منٛز۔ تُہۍ ہیٚکِو نہٕ تصورٕے کٔرِتھ۔ ییٚلہِ حبیب گُرِ پیوٚو، کِتھ کٔنۍ ووٚدُن؟ ییٚلہِ زُہیر شہیٖد گوٚو، کِتھ کٔنۍ ووٚدُن؟ ییٚلہِ حُر شہیٖد گوٚو، کِتھ کٔنۍ ووٚدُن؟ ییٚلہِ سُہ سیاہ غلام شہیٖد گوٚو، کِتھ کٔنۍ ووٚدُن؟ مثل ابر بہار اوس وَدان۔ ییٚلہِ یِوان اوس أکۍ سُنٛد بدنہٕ ہٮ۪تھ، ترٛاوان اوس اَتھ خیمَس منٛز، اوس آسان زار زار وَدان۔ یہِ مُصیٖبت چھُ روٗحی۔ گرچہِ کہِ سید الشہداء چھُ یہِ معلوٗم کہِ کمٕے کالا چھُ یہِ پانہٕ فرموومُت تہِ روزِ عاشورا، ییٚلہِ مےٚ نا اکھ اوس ژھٹان، مےٚ چھُ کمٕے کال، بہٕ تہِ یِمہٕ تۄہہِ مُلاقاتَس، بہٕ تہِ یِمہٕ تۄہہِ مُلاقاتَس۔ مگر یِم زخم چھِ اِنسانَس ییٚلہِ یار یاور راوان پانَس برونٛہہ کَنہِ، اِنسانَس ییٚلہِ اولادَن پارٕ پارٕ یی کرنہٕ پانَس برونٛہہ کَنہِ، أکِس اِنسانَس ییٚلہِ شُر تہٕ بچہِ یی اَتھَس پٮ۪ٹھ ذبح کرنہٕ، یہِ چھُ واریاہ سخت، یہِ چھُ واریاہ سخت مُصیٖبت۔ یِم سٲری کٔرۍ برداشت امام حسین۔ اما ییٚلہِ جناب زینبس کُن نظر ٲس پٮ۪وان، پتہٕ اوس أچھ ہاران۔ کیٛازِ؟ زینب، صبر کر، صبر کر۔ ژےٚ چھُے تہِ وُچھُن یُس واریاہ سخت چھُ، یُس واریاہ سخت چھُ۔ بہٕ درٛاس، حالانکہ اَسہِ چھُ یِوان یہِ مقتلن منٛز چھُ لیکھِتھ، امام حسین آو نہٕ قرار بہشتس منٛز، تٔمۍ ترٛٲو نہٕ بہشت کُنی زٔنی کینٛہہ۔ تَمِچ گوٲہی چھِ دِوان سارے سید الشہداء، یُس وقتاً فوقتاً أچھ ہاران اوس، ییٚلہِ وٕچھان اوس پننہِ بیٚنہِ ہٕنٛدِ اَمہِ حالتہٕ۔ مگر ییٚمہِ ساتہٕ یہِ پٮ۪وان چھُ زیادٕ، ژےٚ کیٛاہ چھُے تُلُن؟ زار زار چھُ وَدان۔ فقط چھُ أمِس پننہِ بیٚنہِ ہٕنٛدِ وَنان، صبر کٔرِو سا، صبر کٔرِو سا۔ یِمن لۄکٹٮ۪ن لۄکٹٮ۪ن شُرٮ۪ن یوٗت چھُس پٮ۪وان یاد، تِمن کیٛاہ چھُ وٕچھُن؟ ییٚلہِ روزِ عاشورا لۄکٕٹ کوٗر درٛایَس پتہٕ پتہٕ، اَتھ ووٚنُس، "بابا، تھوڑا آرام۔" ییٚمہِ ساتہٕ گُرِ پٮ۪ٹھ بۄن ووٚتھ، رٔٹٕن نانہٕ مٔلۍ، دوٚپُس، "توٗرۍ کیٛاہ؟" عرض کوٚرنَس، "بابا، مےٚ گژھِ نہٕ کِہیٖنۍ، بہٕ رُکاوَتھ، مگر بہٕ چھَس یَژھان کانٛہہ وقتا ژےٚ سۭتۍ گُزارُن۔" کیٛازِ؟ یُس یورٕ گوٚو واپس آو نہٕ، پَتہٕ چھِ یہِ لۄکٕٹ کوٗر وَدان، امام حسین چھُس وَنان، "میٛٲنۍ کوٗر، وَد مہٕ، مےٚ چھُ جِگر ژھٮ۪نان۔ چانہِ وَدنہٕ سۭتۍ چھُ جِگر ژھٮ۪نان۔ ژےٚ چھُے وٕچھُن یَمہِ پَتہٕ، وۄنۍ چھُے ژےٚ وَدنُے یوت۔ وۄنۍ چھُے ژےٚ وَدنُے یوت۔" یِم مُصیٖبت چھِ سٲری سید الشہداء، روٗحی عذاب۔ حقیٖقتاً روٗحی مُبارکس یُس أنٛدروٗنی مُصیٖبت چھِ نا، یِم ہیٚکہِ نہٕ امام حسین وٕچھِکھ زخم۔ دوٚپُکھ، امام حسینس آیہِ شمشیر، امام حسینس آیہِ نیزٕ، امام حسینس آیہِ تیٖر، تِم ٲسۍ زخم بدنِ مُبارکس۔ مگر کٔمۍ ترٛٲو دِلہِ مُبارکس کُن نظر؟ کٔمۍ وُچھ کُس حال گوٚو سید الشہداء سٕنٛدِس دِلہِ نازنیٖنس، ییٚمہِ ساتہٕ اکبر گُنٛڈ ترٛوو؟ یہِ سانہِ خۄدا۔ آ، فریاد ژھٔٹِو، فریاد ژھٔٹِو۔ گویا تُہۍ ہیٚکِو نہٕ احساس کٔرِتھ میٲنِس دِلس کیٛاہ چھُ گُزران۔ ییٚمہِ ساتہٕ قاسم گُنٛڈ پیوٚو، ییٚمہِ ساتہٕ قاسم سرزمین کربلاہس پٮ۪ٹھ پیوٚو، یِم سٲری مُصیٖبت آیہِ امامس۔ توٚتام یوٚتام سرِ سید الشہداء نیزس پیوٚو۔ اما ییٚمہِ سٕنٛز مُصیٖبت ساروی کھۄتہٕ سخ ٲس، سۄ ٲس بیٚنہِ دٮ۪د جناب زینب۔ ییٚمہِ سٕنٛدٮ۪ن مُصیٖبتن اندھا اوس نہٕ کُنہِ جایہِ۔ سارنٕے ہٕنٛدۍ مُصیٖبت مۄکلے، مگر جناب زینب سٕنٛز مُصیٖبت مۄکلے نہٕ کینٛہہ۔ امام حسینٕنۍ مُصیٖبت گٔے تمام عصرِ عاشورہ۔ جناب زینب کبریٰ سٕنٛز مُصیٖبت بڑے عصرِ عاشورہ۔ بڑے عصرِ عاشورہ۔ کۄس بیٚنہِ، کۄس بیٚنہِ وٕچھِ پننٮ۪ن 9 دِلاورن پارٕ پارٕ گژھان؟ خۄدا کٔرِنو نصیٖب تۄہہِ سارنٕے زیارت کربلا۔ اوترٕ تہِ کوٚرُم مجلسن منٛز عرض۔ یہِ چھُ اکھ عجیٖب منظر۔ جناب زینب ذہنس منٛز انٕنۍ، یہِ چھُ عجیٖب چیٖز۔ یہِ چھُ واللہ عجیٖب چیٖز۔ ییٚلہِ تُہۍ کربلا گٔژھِو، ییٚلہِ تُہۍ خیمہٕ گاہ وٲتِو، تَتہِ نَس ییٚلہِ تُہۍ ژھۄپہٕ کٔرِتھ سر پنُن پننٮ۪ن کۄٹھٮ۪ن منٛز تھٲیِو، پتہٕ کٔرِو تُہۍ احساس دردِ زینب کیٛاہ اوس۔ پتہٕ وٕچھِو تُہۍ زینب کم وداعت ٲس۔ پتہٕ تریو تۄہہِ فِکرِ تٔمۍ سُنٛد دوران نیرُن طلعہ زینبیہ اوس۔ تیٖتِس کالس تریو تۄہہِ فِکرِ۔ جناب زینب سٕنٛدۍ درد و وداعت تِم ترن نہٕ فِکرِ۔ خۄدا کٔرِنۍ اَسہِ سارنٕے نصیٖب، یِم دۄہ، یِم 10 دۄہ چھِنہ، أسۍ گٔژھۍ گُزارٕنۍ یِم کربلاہس۔ بوٗز اَسہِ سٮ۪ٹھاہ، بوٗز اَسہِ واریاہ۔ اَکہِ لَٹہِ کَرہو محسوٗس۔ اَکہِ لَٹہِ کَرہو محسوٗس کہِ ییٚلہِ عصرِ عاشورہ گوٚو، پَتہٕ بیٚہمو أسۍ أمِس چھۄکہٕ لَد جناب زینبس۔ وٕچھو یُس یہِ شامہ آو، یہِ کیُتھ آو۔ ییٚلہِ نظر جناب زینبس ٲس طلعہ زینبیہ پٮ۪ٹھ پٮ۪وان اَتھ قتل گاہس کُن، ییٚتنَس تابان اوس چھۄکہٕ لَد بدن سید الشہداء سُنٛد، سر روٚستُے بدن، یہِ کیٛاہ حالا اوس، یہِ گژھِ تَتہِ نَس محسوٗس۔ خۄدا کٔرِنۍ سارنٕے اَسہِ نصیٖب۔ جناب زینبس پیٚیہِ مُصیٖبت تِتھ کہِ تمنایہِ مرگ کوٚرُن۔ دوٚپُن، خۄدایا، کاش زینب آسہِ ہا موٗمٕژ۔ پروردگارا، کاش زینب آسہِ ہا نہٕ ماجہِ زامٕژ۔ یہِ چھِ انتہا۔ جناب زینب چھَنہٕ برداشت کران کینٛہہ۔ جناب زینب چھَنہٕ برداشت کران۔ بہٕ کرٕ دۄن کلمن منٛز عرض۔ یا زینب، اَسہِ بوٗز، ییٚلہِ اکبرٕنۍ فریاد گٔے، شبِ پیغمبر سٕنٛز فریاد گٔے، ییٚلہِ ژےٚ وُچھُتھ سُہ پارٕ پارٕ بدن، دوٚپُن، خۄدایا، کاش بہٕ آسہٕ ہا نہٕ یتھ دُنیاہس منٛز۔ بہٕ آسہٕ ہا نہٕ یتھ دُنیاہس منٛز۔ ییٚلہِ ژےٚ کربلا وُچھتھن نٹان، ییٚلہِ ژےٚ سرُخ باد وُچھُتھ وزان، ییٚلہِ ژےٚ شُمر وُچھتھن سر کھالان، دوٚپُن، کاش بہٕ آسہٕ ہا نہٕ دُنیاہس منٛز۔ اما یا زینب، یہِ اوسا سخ؟ یہِ چیٖز اوسا سخ؟ امام حسینُن پارٕ پارٕ بدن وُچھُن اوسا سخ؟ جناب علی اکبر سُنٛد پارٕ پارٕ بدن گوٚمُت وُچھُن اوسا سخ؟ امام حسینُن اتھس کٮ۪تھ رٔٹِتھ سُہ چھۄرٕ چھۄرٕ کران شرک اصغر وُچھُن اوسا سخ؟ کِنہٕ ژےٚ کوٚرُتھ تمنایہِ مرگ؟ کِنہٕ سخ اوس ییٚلہِ ژےٚ رَس کٔرٕتھ؟ کِنہٕ ییٚمہِ ساتہٕ ژےٚ رَز کٔرٕتھ سُہ اوس سَخ؟ کِنہٕ یہِ اوس سَخ ییٚلہِ کوٹھ کٮ۪ن بازرَن منٛز بے حجاب و بے نقاب کِنہٕ کوٹھ کٮ۪ن بازرَن منٛز تِمن ننہِ اوٗنٹن پٮ۪ٹھ ییٚلہِ سوار ٲسٕکھ بے حجاب و بے نقاب، یہِ اوسا سَخ؟ کِنہٕ سَخ اوس، کُس وقت عزادارو؟ سَخ اوس ییٚلہِ تٔمۍ سٕنٛدِس ملعوٗن سٕنٛدِس دربارس منٛز بے حجاب وۄتھُن کھوٚت جناب زینب کبریٰ، سُہ اوس امام حسین سٕنٛدِس سرس سۭتۍ گِنٛدان۔